السلام علیکم بچو، کلاس ففتھ، اردو۔ آج ہم سبق گرو نانک کا پانچواں پیراگراف پڑھنے جا رہے ہیں۔ چلو شروع کرتے ہیں۔ گرو نانک ملک ملک اور شہر شہر پھرے۔ دپان یُس یہِ گرو نانک دیو جی اوس، یہِ ہسا پھیوٗر دُنیاہس، مُلکہٕ پتہٕ مُلکہٕ، شہرٕ پتہٕ شہرٕ۔ کہتے ہیں وہ مکہ، مدینہ اور بغداد بھی گئے۔ دپان وننہٕ ہسا چھُ یِوان کہِ گرو نانک دیو جی چھِ گٔمٕتۍ مکہ شریف تہِ، مدینہ پاک تہِ تہٕ بغداد تہِ۔ اس طرح جب اس دنیا کے سفر کی مدت تمام ہوئی اور آخری سفر کا وقت آیا تو ضلع گرداس پور میں آئے۔ دپان دُنیاہُک سفر کٔرِتھ ییٚمہِ ساتہٕ تِمن ٲخری وقت اوس وۄنۍ، تِم ہسا آیہِ پنجابس منٛز چھُ اکھ شہرا اکھ یتھ ناو چھُ گُرداس پور، تہٕ آیہِ ہسا تِم توٚتُے گُرداس پور۔ وہیں 1539 عیسوی میں 90 سال کی عمر میں ان کا انتقال ہوا۔ دپان تٔتی گُرداس پورس منٛز سا گوٚو تِہُنٛد انتقال، یعنی تِم گٔے رحمتِ حق 1539 عیسویس منٛز درٛاے تِم ییٚمہِ دُنیا منٛز۔ گرو نانک یہ چاہتے تھے کہ لوگ دل سے یہ بات مان لیں کہ سب انسان خدا کے سامنے برابر ہیں۔ دپان گرو نانک ہسا اوس یژھان کہِ لُکھ گژھن یہِ کتھ مانٕنۍ کہِ رۄبس نِش چھِ تمام انسان ہِوی، اور اس طرح ذات پات کا فرق چھوڑ دیں۔ دپان تِم ٲسۍ دپان یہِ ذات پات گٔژھ نہٕ روزٕنۍ کینٛہہ، یہِ فرق گٔژھ نہٕ روزٕنۍ کینٛہہ۔ اکھ چھُ تھزِ زٲژ ہُنٛد، بیٛاکھ چھُ لۄکچہِ زٲژ ہُنٛد، یِمن چھِ فرق۔ اکھ چھُ أمیٖر، بیٛاکھ چھُ غریٖب، یہِ گٔژھ نہٕ یہِ فرق روزٕنۍ کینٛہہ۔ وہ کیٛاہ، یا کانٛہہ چھُ کرٛہُن، کانٛہہ چھُ سفید، یہِ گٔژھ نہٕ فرق روزٕنۍ کینٛہہ۔ سٲری انسان گٔژھۍ أکِس اکھ تصور کرٕنۍ ایکول، برابر۔ وہ کہتے تھے کہ بڑا وہی ہے جو اچھے کام کرے اور دوسروں کی خدمت کرے۔ دپان تِہنٛز تعلیٖم ہسا ٲس یہِ کہِ تِم ٲسۍ دپان یُس بوٚڑ ہسا گوٚو سُے، تھوٚد تہٕ بوٚڑ گوٚو، عظیٖم گوٚو سُے، یُس زن رٕژٕ کامہِ کرِ، یُس نیک کامہِ کرِ، بیٚیہِ لُکن ہٕنٛز خدمت کرِ، سُے ہسا گوٚو عظیٖم انسان۔ پنجاب کے کسانوں میں ان کی یہ تعلیمات بہت پھیلے۔ دپان پنجاب کٮ۪ن یِمن کسانن یعنی زمیٖندارن منٛز سا پھٔہلے یِہنٛز یہِ تعلیٖم، اور رفتہ رفتہ یہ ایک مذہب بنتی گئی۔ دپان وارٕ وارٕ ہسا بنیو یہِ اکھ مذہب اکھ۔ ان کو ماننے والے سکھ کہلائے۔ یِم گرو نانک دیو جی یس مانن وٲلۍ چھِ، تِمن ہسا چھِ ونان سکھ، یعنی سکھ چھُ مذہب۔ گرو نانک اور دوسرے بزرگوں کی باتیں ایک کتاب میں جمع کی گئی۔ دپان گرو نانک تہٕ بیٚیہِ مختلف تِمن بزرگن ہٕنٛز کتھٕ ہسا آیہِ أکِس کتابہِ منٛز لیکھنہٕ۔ اس کتاب کا نام گرو گرنتھ صاحب ہے۔ دپان اتھ کتابہِ ہسا آو ناو تھاونہٕ گرو گرنتھ صاحب۔ یہی سکھوں کی مقدس اور پوتر کتاب ہے۔ دپان یِہوٚے ہسا چھِ سکھ مذہبٕچ مقدس تہِ گوٚو پاک، پوتر تہِ گوٚو پاک۔ دپان یہِ ہسا چھِ پاک کتاب سکھ مذہبٕچ۔ یہِ اوس أزیُک سبق، یتھ ناو اوس گرو نانک دیو جی۔ آز کوٚر یہِ اَسہِ مکمل۔ وۄنۍ دِمو أسۍ بۄنہٕ کَنہِ الفاظن نظر۔ تَمہِ پتہٕ کرو أسۍ انشاءاللہ الرحمن صُبحس سوال۔ پڑھیے اور سمجھیے۔ محتاج، ضرورت مند، حاجت مند۔ محتاج چھِ ونان غریٖبس، یُس أمِس ضروٗرت آسہِ، أمِس حاجت کانٛہہ آسہِ۔ گرہستی، گرہستی گوٚو گرٕ بار۔ مفلس، مفلس گوٚو غریٖب۔ رفتہ رفتہ گوٚو آہستہ آہستہ، یعنی وارٕ وارٕ۔ مقدس، وُنۍ ووٚن مےٚ، مقدس گوٚو پاک، پوتر تہِ گوٚو پاک۔ امہِ پتہٕ چھِ اتھ سوال، تِم کرو انشاءاللہ الرحمن أسۍ صُبحس۔ تہٕ آز گوٚو یُتُے، باقٕے والسلام۔